ہے واے، یہِ ہاے رُت۔ أمِس ہے بایِک رٕژ۔ مےٚ باسان، بہٕ کَرٕ أمِس فالو رِکویسٹ۔ یہِ پھساونَے بہٕ، پَتہٕ آسہِ سۄ چَکرَسٕے نِوان۔ تمہیں دل لگی بھول جانی پڑے گی۔ ABCDEFGHIJKPLK 19۔ The is can which? Notification I. کٔمۍ سُنٛد؟ ژےٚ۔ نوٹفکیشن پیٚیا ترٛٹھ، ژےٚ بۄکہٕ وۄٹھ کٔڑے اَسہِ یَپٲرۍ۔ انسٹاگرام۔ تٔے موجے اینجل۔ دُچ۔ تو ملکٕنۍ موتن دِژیو ترٛوٚچ، جلدی کر ایٚکسیپٹ۔ تو باورا اوسے قانوٗن وانوٗن، اگر أسۍ پُلسہٕ وٲلۍ وُلسہٕ وٲلۍ یِمو نِن ؤٹِتھ۔ پُلسہٕ وٲلۍ آسہِ نہٕ، کر ایٚکسیپٹ، 27,000 چھُکھ یورے کران فالو، اکھ چھُے نہٕ اورٕ تھۄکھ ژھٕنان۔ تو زٕ ہاو یہِ کیٛاہ اوبجی تہٕ بیٚیہِ یہِ۔ آ، مےٚ چھِ سوزمٕژ تھۄکھ تہِ لیکھ تہِ۔ کر جلدی ایٚکسیپٹ۔ کرو۔ کرو۔ مےٚ کٔر فرٛٮ۪نٛڈ رِکویسٹ ایٚکسیپٹ۔ چھُنہ صلاح بہٕ لاگہٕ أمِس حالہ چیٹِنٛگ کرٕنۍ۔ تو مسیج آو؟ آے ہاو، آے ہاو۔ اوے۔ تو بنیامین گۄڈٕ یہِ ہاو چھُ جاسوٗس۔ کیٛاہ حظ یہِ؟ أکہِ ووٚنُے نا ہوا آ رہی ہے۔ ہتو یہِ حظ چھُ دپان how are you، دپان ہوا آ رہی ہے۔ How are you? اوا۔ You are too. کوٚرُن یہِ قٲیدٕ، گۄڈٕ آس ونان۔ گۄڈٕ آس ونان، ییٚتہِ چھُنہٕ یِتھ کٔنۍ ژےٚ نارٕ ترٛٹھ، کر یہِ کٔمۍ سۭتۍ چھِ؟ نو، مےٚ دوٚپ گۄلۍ لدہ ژےٚ ووٚنُتھ، یہِ چھا اَمہِ کُے معنی؟ This is mistake ہے۔ وۄنۍ کیٛاہ وَنَس؟ گوٗلۍ ژےٚ۔ گوٗلۍ ژےٚ، مےٚ ہا دوٚپ لَوٕ برونٛٹھٕے ژوٚٹُتھ لَو۔ نو، نار ژٕ چٲنِس گرس۔ نار چٲنِس گرس۔ تاوَن کیٛاہ یہِ کر ڈِلیٖٹ۔ Delete for me. ہتو ایوری ون۔ Delete for everyone. ہاں۔ Every one. لیکھو۔ کیٛاہ لیکھُن نہ وَنُن؟ وَن، وَن۔ وَن۔ I am fine. I am کیٛاہ گوٚو؟ I am گوٚو بہٕ چھُس۔ کیٛاہ؟ بہٕ چھُس۔ ژےٚ کیٛاہ ووٚنُتھ؟ I am fine. I am fine. I am گُلُن۔ نارٕ ترٛٹھ ژےٚ۔ کیٛاہ حظ یہِ؟ یہِ کیٛاہ چھِ أسۍ وَنان؟ ژٕ ییٚلہِ فاین، ژٕ چھُکھ فاین، بہٕ چھُس نا گُلُن۔ ہتو، سُہ ہا گوٚو بہٕ چھُس ٹھیٖک۔ کر یہِ اکھ تہِ ڈِلیٖٹ۔ یہِ اکھ تہِ ڈِلیٖٹ۔ ییٚتہِ حظ چھُ سورُے ڈِلیٖٹٕے، نار لوٚگو یَتھ، وَن کیٛاہ؟ I am fine. I am fine. ژےٚ کیٛاہ با کوٚرُتھ ظٲہرا مےٚ مولٕے چینج ہو؟ او نا، یہِ حظ چھُ ٹھیٖک۔ وۄنۍ چھُ أمۍ پانَس تھوٚومُت ناو انگریز پٲنٛسلہٕ۔ وۄنۍ توٚرُے مےٚ فِکرِ، بہٕ تہِ سوزَس یورٕ message, where are you from? یہِ میلہِ کیٛاہ تامَتھ از گٔے ترٛام۔ نارٕ ترٛٹھ چھے۔ یہِ حظ چھُ where are you from? Where are you from? 1200 kilo. کیٛاہ 1200 کِلوٗ؟ ترٛامو۔ ہتو دَپان حظ چھِ تُہۍ کَتہِ چھِو روزان؟ کَرٕ ہا ڈِلیٖٹ۔ کَرٕ ڈِلیٖٹٕے ہا، تیٖتۍ کالہِ بیٚیِس۔ وۄنۍ کیٛاہ وَنَس، ایڈرَس وَن سا برابر۔ اَوا، وَن برابر۔ اوسَے کانٛہہ محکم۔ وَن، آ، یہِ چھُ صحیح، تُل ژٕ۔ تُلنایَکھ مےٚ۔ نا، تُل ژٕ۔ ماڈٲرٕن سکوٗلَس پٔتۍ کِنۍ۔ اَوا۔ یُس گلی نیران، تٔتھۍ چھِ برونٛٹھ کَنہِ ڈوٚنۍ کُل۔ ڈوٚنۍ کُلِس برونٛٹھ کَنہِ ٹوٹھُن مکان۔ ٹوٹھنہِ مکان پٮ۪ٹھ چھِ 4 کِلوٗمیٖٹر سون تام۔ لالُن ایڈرَس دیُتُکھ، اگر رَٹن تہِ لال نٮ۪نٕے۔ اَوا، لال نٮ۪نٕے چھانن ڈوٚنۍ تَپٲری۔ أمۍ دیُتا مےٚ یہِ پَنُن ایڈرَس کِنہٕ گامُک ایڈرَس؟ یہِ ووت اِنٛگلِش پٮ۪ٹھ اُردوَس تامَتھ نا۔ پٔرمیٖن تہِ چھُنہٕ کینٛہہ، مِنی پٔرمیٖنٕے چھُ۔ Do you do? ہتو، مےٚ دوٚپ، یِم ما آسن زبردست أمیٖر خاندان، یِم تہِ ہاو سٲنۍ پٲٹھۍ بِچٲرۍ یِمَے موٚزوٗرۍ گَرِ مَشگَتھ وٲلی۔ کیٛاہ حظ یہِ؟ أکہِ لیوٗکھُن نا، what do you do? کیٛاہ do you do? What do you do? ہتو، دَپان چھے، ژٕ کیٛاہ چھُکھ کران؟ نارٕ ترٛٹھ ژےٚ، do, do اَسی ژےٚ ہِیَن، بہٕ گژھٕ ڈوٗے وۄتھُن۔ ژوٗرٕ، ٹھیکہٕ کٲم، باجِر کٲم، سلیب کٲم، ژوٗنٛٹھۍ کُلٮ۪ن ژوٚڑ، دانہِ لونُن، کھٔسیٖل لونُن، دانہِ چھۄمبُن، دانہِ چوب، دانہِ بَتہٕ کھیوٚن، باقٕے سارے کامہِ مےٚ تَگان۔ ژوٗنٛٹھۍ آز تام کیٛازِ بَنی نہٕ ژےٚ زَنان؟ بہٕ ہَن چھُ یِہوٚے، کَر ڈِلیٖٹ۔ تھاوَے چٲنۍ کَتھ، أسۍ ہاو کَرو ڈِلیٖٹ۔ کَر ڈِلیٖٹ۔ آز تام کیٛازِ بَنی نہٕ ژےٚ زَنان؟ کیٛاہ وَنَس ژےٚ یِتھُے فٲطِر کلام یہِ؟ کیٛاہ وَنَس تیٚلہِ؟ بہٕ وَنہٕ بدل کینٛہہ۔ کیٛاہ؟ دوٚپُس، بہٕ چھُس ساینَس لٔڑکہٕ، بہٕ چھُس ساینَس پَران۔ Science, science, science. یہِ کیٛاہ چھُ مےٚ وَنان نوٚوُے فلسفہ کیٛاہ تام ساینَس؟ میڈیکل سٹوڈنٹ گٔیو اکھ کتھ، یہِ چھُ مےٚ کیٛاہ تام ساینَس وَنان۔ بہٕ دَپہٕ أمِس، ژےٚ چھےٚ relation? Do you have a relationship? دَپان ڈُیِتھ تھٲیِو ٹیٖن شُپ۔ مےٚ ہا باسان، یہِ چھُ ظٲہرا ہُہ چپڑٲسۍ کٲم کران سکوٗلس منٛز ہتو۔ کٕمن اَن پڑھن لوٚگ اَسہِ یہِ انسٹاگرام، نار دیُت بہٕ اَتھ انسٹاگرام سٕے۔ کیٛاہ حظ یہِ؟ کیٛاہ چھِ دَپان؟ أکے ڈُیِتھ تھٲیِو ٹیٖن شُپ۔ ہتو، یہِ چھِ دَپان ریلیشن شِپ چھوا کٲنٛسہِ سۭتۍ؟ نو۔ مطلب گاسہٕ چھُوا کٲنٛسہِ سۭتۍ گاسہٕ؟ لو، لو۔ لالنٮ۪ن سۭتۍ گاسہٕ۔ نارٕ ترٛٹھ ژےٚ، کر یہِ اکھ ڈِلیٖٹ۔ کیٛاہ حظ یہِ؟ گۄڈَے چھُکھ، گۄڈَے وَن ژھٕنان ؤنِتھ۔ کیٛاہ وَن تیٚلہِ؟ لو گاسہٕ، مطلب لو، محبت، محبت۔ مےٚ چھُ بوبَس سۭتۍ، ٹوٹھَس سۭتۍ، بیٚیہِ چھُ أمِس لال چاچَس سۭتۍ، بیٚیہِ چھُ یِمنٕے بارنٮ۪ن دۄن سۭتۍ۔ تٔمِس چھُنہٕ لۄکٹِس أکِس، سُہ چھُنہٕ میٛٲنۍ کٲمٕے مانان۔ ہتو کھۄفتن فقیٖرا، کر یہِ اکھ تہِ ڈِلیٖٹ۔ کیٛاہ حظ یہِ؟ نارٕ ترٛٹھ ژےٚ، وَنان کیٛاہ چھُکھ ژٕ؟ نو، دَپان۔ دَپان چھے لو چھُکھا کٲنٛسہِ سۭتۍ کران؟ اَوا۔ نہ۔ نو۔ نو۔ نو کرٛیٚہنہٕ ماز۔ شُش۔ ژٕ کیٛاہ چھُکھ پَلو جوڑان؟ نو، ژےٚ ووٚنُتھ۔ دوٚپُس، نو، کر یہِ اکھ تہِ ڈیٖل کَتھ۔ تاونَس لوٚگُس بہٕ۔ No, never. No, never. Not at all. Not at all. مَتھَے ڈِٹال۔ مَتھَے ڈِٹال۔ شانَن۔ شانَن۔ کر یہِ اکھ تہِ ڈِلیٖٹ۔ کیٛاہ حظ چھُ؟ مَتھ سیوٚدُے نو۔ وَن، وَن۔ نو۔ نو۔ نہیں۔ نہیں۔ بس۔ بس۔ یہِ ہن تہِ سوزُس بس تہِ گوٗلۍ ژےٚ۔ یہِ ہن تہِ سوزُس بس تہِ گوٗلۍ ژےٚ۔ تھاو، بہٕ نا کرٕ، بہٕ ہا نیرٕ گرے۔ تُل، یہِ اکھ کٔرٕن ڈِلیٖٹ، ہُہ اکھ گٔیَس۔ نو لیکھو، NO، نو۔ گوٚو MO، نو۔ ہتو NO چھُ باورٕ کٔرِتھ آو کتھٕ، تاونس لوٚگُس بہٕ۔ N گوٚو نہٕ یِہوٚے زٕ زنٛگہٕ وول۔ اَوا۔ NO گوٚو۔ یہِ کیٛاہ کران میسیج پتہٕ ژھٕنان ڈِلیٖٹ کٔرِتھ؟ أمِس کیٛاہ گوٚو؟ چھُنہ صلاح، بہٕ پرٛژھے أمِس سٲرٕے ڈِٹیل، ژٕ کیٛاہ چھُکھ کران؟ بہٕ والہٕ نہٕ یہِ ناے، حالہ نیرِ أمِسٕے خرچہٕ، أمِس چھُ بایِک تہِ، پتہٕ آسو چکرسٕے توتہِ گژھان۔ آپ کیا کرتے ہو؟ بہٕ چھُس کشمیٖر یونیورسٹی۔ یونیورسٹی۔ بہٕ چھُس کشمیٖر یونیورسٹی منٛز DK کران۔ DK کیٛاہ گوٚو؟ ڈِکشن کٲم ہو۔ آے لگے وۄنۍ ییٚتہِ تو DK باسے أمِس، یہِ باسے أمِس سیوٚد کیٛاہ؟ جج، جج۔ آ، ججس برابر۔ آے لگ۔ یہِ DK کیٛاہ گوٚو؟ مےٚ چھُ پرٛوفیسر بوٗزمُت، لیکچرر بوٗزمُت، مگر یہِ DK کیٛاہ گوٚو؟ مےٚ باسان DK گوٚو سُہ، ییٚمہِ سٕنٛز یونیورسٹی آسہِ۔ لگیو خۄدا، أمِس آسن 2-4 لچھ تنخواہ۔ ویسے آپ کی سیلری کتنی ہے؟ آپ کے سالے کتنے ہیں؟ چلو۔ ژےٚ چھُ باسان یہِ کرِ مے سۭتۍ؟ مےٚ حظ چھُ باسان۔ ییٖتیٛاہ ژےٚ بٲے آسنی تِتی۔ چلو، یہِ گوٚو۔ تو دپان چھے آپ کی سیلری کتنی ہے؟ یہِ بہٕ گۄڈَے ڈونٛٹھ یَتھ۔ دپان چھے آپ کی سیلری کتنی؟ مطلب تنخواہ۔ تنخواہ کتنی؟ اَسہِ چھِ 500 رۄپیہِ دِوان شہرن منٛز، مگر بَتہٕ چاے چھِنہٕ دِوان تَتہِ کینٛہہ۔ گامَن منٛز چھِ دِوان 450، بیٚیہِ دِوان بَتہٕ چاے، بیٚیہِ اگر یہِ مطلب کٔرِنۍ بٲڈ پھٕٹ، سۄ دِوان نٔو۔ نہ، وُنِس تام کر یہِ اکھ ڈِلیٖٹ۔ کیٛاہ حظ چھُ؟ وُنِس تام ووٚن تٔمِس بہٕ چھُس DK، DK۔ یہِ دٔسِل کٲم ہو۔ یہِ کَتہِ کَری دٔسِل کامہِ پٮ۪ٹھ؟ یہِ نا مانی، یہِ نا ژھٕنی تھوٚکھ۔ ہتو پگاہ دِمہ کٕن بٕے، پتہٕ کیٛاہ وَنن تَمہِ ساتہٕ ژھٕنن بہٕ ہا کرے کھُمٕچ وُنۍ۔ تیٚلہِ کیٛاہ وَنس؟ لیکھ اَصٕل پَہَن تنخواہ کینٛہہ، لیکھ، 95,000۔ 95,000، 95,000، 95,000۔ ترٛےٚ لَٹہِ 95,000، 95,000، 95,000۔ سُہ ہا گوٚو اَکی لَٹہِ رَٹان۔ ہا؟ اَدٕ کیٛاہ گوٚو؟ ہے، تُلُے ییٖتِس پٮ۪ٹھ تہِ آو یِیَس برابر۔ تٔے میانہِ خۄدایو، 95,000 لگیو میانہِ خۄدایا۔ مگر أزکی پٮ۪ٹھ ژھٕنن أمِس رۄپیَس 50-50 ساس مےٚ کُن۔ ژٕ پرٛار، ژےٚ کۄس تھٔنۍ مَتھَے بہٕ، ژےٚ تارَے بہٕ فِکرِ۔ مۄنیو سۭتۍ تھاوَے فان کٔرِتھ، پرٛار۔ مرٛےٚ، مرٛےٚ، مرٛےٚ۔ کیٛاہ حظ سوٗزنی؟ مرٛےٚ، مرٛےٚ۔ مرٛےٚ ناو، یہِ حظ چھُ مہ۔ تھُو، تھُو۔ کیٛاہ حظ یہِ؟ أمۍ سوٗز مےٚ، مےٚ سوٗز تھُو، تھُو۔ ہتو مۄنیو، اَمیُک مطلب گوٚو کھِس، کھِس۔ کھِس ہا؟ بہٕ کیٛاہ لیکھٕ؟ لیکھ یورٕ کھِس۔ کھِس ٹھوٗ۔ کھِس یوٗ ٹھوٗ۔ آ۔ آو لٲنہِ پٮ۪ٹھ، أمِس تارَے بہٕ وۄنۍ فِکرِ۔ آپ کی DP مجھے اتنی اچھی لگی، آپ کتنے اسمارٹ ہو، کتنے کول ہو، ہینڈسم ہو، مجھے آپ بہت اچھے لگے، اللہ کی قسم۔ آپ کتنی ٹھوٗل ہو۔ 12 کۄکرِ ترٛاون، 12 ٹھوٗل۔ 12 ٹھوٗل، 12۔ کیٛاہ 12 ٹھوٗل؟ دَپان کٔژ ٹھوٗل چھُو؟ ہتو کر ڈِلیٖٹ۔ کیٛاہ حظ چھُ؟ ہتو دَپان حظ چھُ ژٕ چھُکھ واریاہ کوٗل۔ تُڑیُن۔ اوا۔ نہیں، میں گرمیوں میں وُشُن ہوں راجما دال کی وجہ سے۔ او نارٕ ترٛٹھ ژےٚ، لیکھ سُہ، دَپُس thanks. Thank you so much. Thanks, thanks. اچھا ٹھیٖک، ٹھیٖک، بہٕ کرٕ أمِس وایِس میسیج۔ میں آپ کی باتوں سے بہت امپریس ہوئی ہوں، آپ کی باتوں سے، آپ کے چہرے سے۔ ویسے میں آپ سے فون پہ بات کرنا چاہتی ہوں، مجھے آپ کا کانٹیکٹ نمبر چاہیے، کیا مجھے مل سکتا ہے؟ مجھے آپ کے کانٹیکٹ کا انٹرسٹ۔ تاونس لٔگۍ، ؤنیٛامی نا گۄڈے، یِم آسنی CBI وٲلۍ۔ کیٛاہ حظ یہِ؟ أکیٛاہ ٹریکٹرس لوٚگ کٲنٛجِس تام انٹرسٹ۔ ہتو۔ کیٛاہ حظ چھُ؟ لوٚگ یو نار۔ ژٕ بوز۔ تو بوز کیٛاہ دَپان حظ چھے، کانٹیکٹ نمبر چاہیے۔ Contact number. Contact number مطلب فون نمبر۔ سوز، سوز۔ ثواب، یہِ حظ چھُ ثواب۔ لیکھ۔ 100۔ کَتھ تَل نار ترٛٹھ ژےٚ، کر ڈِلیٖٹ۔ کیٛاہ حظ چھُ تھانہٕ والٮ۪ن ہُنٛد موٚنگُن؟ لیکھ، لیکھ، لیکھ۔ وَن۔ 8825۔ یہِ چھُنہٕ چون۔ لیکھ میونُے۔ ناو۔ 9 9۔ مےٚ حظ چھُ گۄڈٕ پننُے یاد۔ 9 9۔ گوٚو سو، گوٚو سو۔ آ، کر سینڈ۔ اوہو، نمبر آو، نمبر آو، بہٕ کرے أمِس فون، بہٕ کرے فون۔ ہیلو، السلام علیکم۔ جانور کوٚر مےٚ وُنِس تام کوٗڑٕے ٲس۔ میٲنِس PS کوٚر۔ جانور کوٚر مےٚ، بہٕ حظ چھُس وٕنکیٚن جِم کرنس کُن۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ٹھیٖک، اصل پٲٹھی؟ گرِ چھا سٲری ٹھیٖک؟ حق ہمساے ٹھیٖک، لرِ ٹھیٖک، پٮ۪ٹھ ٹھیٖک، بۄن ٹھیٖک، سٲری ٹھیٖک، پیٚتٕر ٹھیٖک، ہمساے ٹھیٖک، پۄپھوٗ ٹھیٖک؟ دَپُس کُل کٔشیٖر چھا ٹھیٖک؟ اَپٲرۍ چھِ سٲری ٹھیٖک۔ ژٕ کیٛاہ ہا خۄشِک چھُکھ؟ کیٛاہ گوٚو؟ باورا، یہِ حظ مےٚ کٔژ باورَس سۭتۍ کوٚر۔ بولڈ نہٕ، یہِ تھا، دَپان کیٛاہ تھوٚو بولڈ؟ ہتو ہولڈ حظ چھُ آسان بولڈ۔ نہ، مےٚ تھایو نہٕ کینٛہہ، یہِ گوٚو الہٕ غٲفلہٕ کنَس کُن۔ ہاں، سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ ویسے تُہۍ ؤنۍ تو مےٚ کَتھ اَکھ، وہاں پہ کیا یہ نار کرٛٮ۪کھ جیسی ہے؟ زَن چھُو تُہۍ گاڈٕ کٕنان۔ ٹھیٖک، سٲری ٹھیٖک۔ ہتو، أمۍ چھُ بوٗزمُت ہُتہِ۔ کیٛاہ ہو؟ أسۍ کرٛٮ۪کھ نار تُل ییٚتٮ۪ن۔ نار کرٛٮ۪کھ چھا وَنیٛا مےٚ نا میوٗٹ آس تھاوان؟ مےٚ ہا باسان أمِس چھِ گاگڑ۔ دَپُس بدلاو ناو، تھاو پانَس اینجل گاگڑ۔ نہ حظ، یہِ چھُ اَسہِ نہٕ ییٚتٮ۪ن مسلہٕ رژھا، یہِ اوس میٲنۍ مٲلۍ اوٚنمُت بچپنس منٛزٕے موہنیوٗ اکھ، یہِ چھُ باغن واغن لگان۔ یہِ اوس مےٚ مٲلۍ بچپن، پتہٕ چھُس نہٕ أمِس ہٮ۪کان بہٕ وۄنۍ کِہیٖنۍ ؤنِتھ، وۄنۍ چھُ یہِ بٲے قدرے پٮ۪وان کرٕنۍ۔ اوا بوے، بوے۔ یہِ چھُ مےٚ بوے، اوا۔ ہے، لگہٕ یہِ وٕنہِ۔ ہے، بوے، بوے۔ گُر رچھان۔ تہٕ بیٚیہِ چھُو ٹھیٖک اصل پٲٹھۍ؟ تُہۍ ؤنۍ تو مےٚ، تُہۍ چھو نا کُنہِ جایہِ ریلیشن؟ یا آز تام ٲسوا؟ قسم سے مجھے پتہ ہی نہیں ریلیشن کیا ہوتی ہے۔ یہ جو انسٹاگرام جو ہے نا۔